زیادٕ پہمت چھِ مردسٕے آمُت وننہٕ. یہِ کوٗر, یہِ خاتوٗن, یہِ ہمشیر, یہِ ہسا چھِ چانہِ کھۄتہٕ دۄنوٕنی چیٖزن منٛز کمزور, جسمٲنی طور تہِ کمزور, عقلی طور تہِ کمزور, دینی طور تہِ کمزور. ژے پٮ۪ٹھ چھِ زیادٕ ذمہٕ دٲری عٲید سپدان. کٔمِس پٮ۪ٹھ؟ مردس پٮ۪ٹھ. مردس آو وننہٕ یہِ چھے لڑکانہِ نِش پٲدٕ کرنہٕ آمٕژ. کۄس خاتوٗن؟ لڑکانہِ ہِنٛدِ بٔنمہِ حِصہٕ نہٕ کیٚنٛہہ, لڑکانہِ ہِنٛدِ ہیٚرمہِ حِصہٕ. ہیٚرِم حِصہٕ چھُے کٔرٕوُڈ بنسبتہِ بٔنِم حِصہٕ. أمِس تُلزِ حجرسٕے فٲیدٕ. زیادٕ کٔرزِ نہٕ یہِ سٹریٹ کرنٕچ کوٗشِش کیٚنٛہہ, تیٚلہِ گژھِ یہِ بینٛڈ, تیٚلہِ پھٕٹی یہِ بینٛڈ. کیاہ گوٚو؟ ساقٕے توہا اطلاق. بینٛڈ گوٚو تیٚلہِ گژھِ یہِ نِکاحس طلاق. زیادٕ کٔرزِ نہٕ یہِ سیوٚد کرنٕچ کوٗشِش, زیادٕ لٲگزِ نہٕ گازٕ کیٚنٛہہ. أمِس تُلزِ حجرسٕے فٲیدٕ. زیادٕ ٲدِ نہٕ أمِس کوٗشِش کران سٹریٹ کرنٕچ کیٚنٛہہ, تیٚلہِ گژھِ نہٕ رِشتس اندر موافقت پٲدٕ کیٚنٛہہ, تیٚلہِ گژھِ بِگاڑ پٲدٕ. محمد رسول اللہ صلی اللہ علیہ وسلم فرمو, مرد چھُ أمۍ سٕنٛدۍ خود دیٖنن تہِ مُستحکم, عقلن تہِ مُستحکم. فرموُکھ وۄنۍ دیٖدِ ژٕے ہٲیِتھ. نِکاحس چھِ ترٛےٚ مقصد گُبٕرۍ تھاوان یاد. نِکاح کمہِ خٲطرٕ چھُ کرنہٕ یِوان؟ یِمن دۄن بٲژن چھِ ترٛےٚ مقاصد حٲصِل گژھان, ترٛےٚ چیٖز حٲصِل گژھان. ومن آیاتِهِ أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة. میانہِ نِشٲنین منٛز چھُ بٔڑ نِشٲنی کہِ مےٚ کٔر مردس نِشی أمۍ سُنٛد جوڑٕ پٲدٕ لڑکانہِ تل. کمہِ خٲطرٕ؟ لتسكنوا إليها. نِکاحس چھُ گۄڈنیُک مقصد یِمن دۄن گژھِ سکوٗن دیُن ذاتہِ پاکہِ حضرتِ اللہ. سکوٗن کمہِ سۭتۍ میلہِ؟ سکوٗن میلہِ دیٖن سۭتۍ, ایمانہٕ سۭتۍ. سکوٗن میلہِ حقوٗقن ہٕنٛزِ حق ادایگی سۭتۍ. ییٚلہِ تُہۍ پانہٕ ؤنۍ أکِس اکھ وٲلِو حقوٗق نکھٕ, أکِس اکھ دِیِو محبت, أکِس اکھ دِیِو خیر, أکِس اکھ کٔرِو پردٕ, أکِس اکھ کٔرِو درگُدر, أکِس اکھ کٔرِو معاف. اگر کُنہِ ساتہٕ کورِ گٔے وۄتھنس منٛز کمزوٗری, بیٚہنس منٛز کمزوٗری, أکِس اکھ کٔرزیو درگُزر, أکِس اکھ کٔرزیو معاف. محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ونان عایشہس یورے رضی اللہ عنہا, وَنہو یہِ کر چھکھ آسان خۄش, کر چھکھ آسان ناراض. رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نبشن, سۄ ٲس عایشہ انہرش ساروٕے سانیو ماجو منٛز. رسول اللہ صلی اللہ علیہ وسلم ٲسۍ تِمن اسناوان زیادے پہم, فرمان ٲسِس وَنہو کر چھکھ خۄش آسان, کر چھکھ ناخۄش آسان. دوٚپُن کر حظ؟ فرموس ییٚلہِ خۄش چھکھ آسان, قسم چھکھ ہاوان, قسم چھُ محمد صلی اللہ علیہ وسلم سٕنٛدِس رۄبہٕ سۭتۍ. ییٚلہِ ناخۄش چھکھ آسان, کَتھا کَتھا چھکھ کَران, قسم چھکھ ہاوان, دَپان چھِ قسم چھُم اِبراہیٖم صٲبنِس رۄبہٕ سُنٛد علیہ الصلاتُ والسلام. رسول اللہ صلی اللہ علیہ وسلم چھِ یورٕ وَنان تہٕ عایشہ چھِ اورٕ وَنان. دوٚپُن مےٚ چھُ یہِ وَننہٕ زُبٲنۍ پٮ۪ٹھ اَمہِ ساتہٕ ابراہیٖم علیٰ نبیٖنا علیہ الصلاتُ والسلام سُنٛد نامہِ مُبارک, مگر دِلَس منٛز چھُم بٔسِتھ آسان محمد رسول اللہ صلی اللہ علیہ وسلم. تُہۍ ہیٚکِو نہٕ میانہِ دِلہِ مُبارکہٕ منٛز نٮ۪بر نیٖرِتھ. دۄن بٲژَن ہُنٛد رِشتہٕ مےٚ حظ چھُو تۄہہِ دِلَس منٛز بٔسِتھ آسان. البتہٕ اَمہِ ساتہٕ چھِ وعدے گژھان اِنسٲنی تقادٕ غٲلِب, تہٕ بہٕ چھَس اَمہِ ساتہٕ زُبٲنۍ پٮ۪ٹھ اَنان اِبراہیٖم صٲبُن نامہِ مُبارک. گوٚو دۄن بٲژَن ہیٚکہِ کُنہِ ساتہٕ گٔژھِتھ, ہیٚکہِ نہ گٔژھِتھ؟